تۄہہِ بَچو یُس زَن أسۍ آزٕ یَتھ ایٹتھُک ہِسٹرٛی یُس اَسہِ چھُ اَوَر پاسٹَس تھٲڈ اَتھ منٛز یُس اَسہِ أزیُک چَپٹَر چھُ پَرُن سُہ چھُ چَپٹَر نمبر 9 دَ میکِنٛگ آف دَ نیشنَل موٗمٮ۪نٛٹ. پَتھ کُن یُس اَسہِ پوٚر پٔتمٮ۪ن سبقَن منٛز دَ میکِنٛگ آف دَ نیشنَل موٗمٮ۪نٛٹ 1870s to 1947 یِم زَن ہِندُستانَس منٛز نیشنَل موٗمٮ۪نٛٹ گٔے, قومی موٗمٮ۪نٛٹ گٔے, اَکھ قومی تھاٹ بٔنِتھ کہِ وُے اَسہِ چھُ اَکھ نیشَن اَکھ, ہِندُستانَس چھُ اَکھ مُلُک اَکھ, اَتھ چھُ اَکھ نیشَن اَکھ, قوم اَکھ, اور قومی اعتبار ہَسا چھِ اَسہِ پَنُن قوم برٛٹِشَس نِش, انٛگریزَن نِش یَلہٕ ترٛاوناوُن, مُشت ترٛاوناوُن, یَتھ أسۍ وَنو آزاد کَرُن. تہٕ پَتہٕ کُن یُس اَسہِ پوٚر پٔتمٮ۪ن سبقَن منٛز دَ برٛٹِش کانکٮ۪سٹ آف ٹیرِٹوریٖز اینٛڈ ٹیک اوٚوَر آف کِنٛگڈَم, اِنٹرٛوڈَکشَن آف نِو لاز اینٛڈ ایڈمِنِسٹرٛیٹِو اِنسٹِٹیوٗشنٕز, چینٛج اِن دَ لایوٕز آف پیٖزَنٹٕز اینٛڈ ٹرٛایبٕلٕز, ایجوکیشَن چینٛجِز اِن دَ 19th century, ڈِبیٹٕس رِگاڈِنٛگ دَ کَنڈِشَن آف وِمٮ۪ن, چَلینجِز ٹُو دَ کاسٹ سِسٹَم, سوشَل اینٛڈ ریلِجَس رِفارمٕز, دَ رِوولٹ آف 1857 اینٛڈ اِٹ اِز آفٹَر میتھ, دَ ڈٮ۪کلاین آف کرٛافٹٕس اینٛڈ گرٛوتھ آف اِنڈَسٹرٛیٖز وغیرہ, یِم زَن یِم چیٖز اَسہِ پٔتمٮ۪ن سبقَن منٛز پٔرۍ. تہٕ اَمہِ بُنیٲدی اَمہِ برونٛٹھ کَنۍ تھٲیِتھ گوٚو ہِندُستانَس منٛز یُس زَن پوٚرمُت لیوٚکھمُت طبقہٕ اوس, لایٲرٕس ٲسۍ وغیرہ ٲسۍ, اَکثر یِمو زَن مطلب وِلایتَس منٛز اِنٛگلینٛڈَس منٛز یا باقٕیَن جایَن پوٚرمُت اوس, تہٕ تِمَن منٛز گوٚو اَکھ تھاٹ کہِ ہِندُستان یُس زَن چھُ, ہِندُستانٕکۍ لُکھ یِم زَن چھِ, یِم ہَسا چھِ یِوان انٛگریزو ذٔریعہٕ مُختلِف رنٛگو سَتاونہٕ, مُختلِف رنٛگو. یِم پُزِشَن چھِ واریاہ خراب, بَسنٕکۍ اعتبارٕ چھِ واریاہ خراب پُزِشَن, اور دۄہ کھۄتہٕ دۄہ چھِ غُلٲمی ہٕنٛز زِندگی مطلب زِندگی گُزاران یِم زَن ٹرٛایبَلٕز چھِ, پیٖزَنٹٕس چھِ, کرٛافٹٕس مین چھِ, سٲری یِم زَن مُختلِف انٛگریزو مُختلِف لاز کٔرۍ. اَتھ منٛز یُس زَن یہِ چیٖز چھُ کہِ یُس زَن یِمو کوٚرُکھ ہِندُستان انٛگریزو کٔرِکھ بٔڑۍ زٕ چیٖز یُس زَن تِمو یِمو کٔرِکھ, بَنووُکھ اَکھ, بَنووُکھ یِمو یہِ لا یَتھ منٛز ہَسا یَتھ أسۍ وَنو اَکھ لا بَنووُکھ ہِندُستان انٛگریزو کہِ یَتھ بولنَس پٮ۪ٹھ گٔے پابنٛدی, کہِ اگر ہَسا کانٛہہ گورمٮ۪نٛٹَس خِلاف یُس زَن حکوٗمَت چھِ اَتھ خِلاف بولہِ, اَتھ پٮ۪ٹھ آیہِ پابنٛدی. اَتھ خِلاف بَنیو اَکھ لا یَتھ أسۍ وَنو آرم, یَتھ وَنو أسۍ ورنیکیوٗلَر پرٛٮ۪س ایکٹ بَنیو. یِتھَے کٔنۍ بَنیو آرمٕز ایکٹ کہِ یِم زَن اِنڈیَنٕز چھِ, یِم نَسا ہٮ۪کَن نہٕ پانَس نِش کانٛہہ ہتھیار تھٲیِتھ, مثلاً تَلوار وغیرہ ہٮ۪کَن نہٕ تھٲیِتھ کینٛہہ, یِم بَنے زٕ ایکٹ بَنٲے انٛگریزو. تہٕ لِہٰذا چوٗنٛکہِ ہِندُستانَس منٛز گوٚو اَکھ تھاٹ اَکھ پٲدٕ کہِ چاہے سُہ بنٛگال چھا, چاہے سُہ مُمبَے چھا, چاہے سُہ بیٛاکھ علاقہٕ چھا, ساوُتھ چھا, وٮ۪سٹ چھا, مُختلِف طٔریٖقو ہَسا چھِ ہِندُستانُک اِنڈیَن یُس زَن چھُ یَس چھُ سَتاونہٕ یِوان. تہٕ پنٛنہِ جایہِ گوٚو اَکھ تھاٹ پٲدٕ, اِنڈیا یُس زَن چھُ, دِس کَنٹرٛی آف اِنڈیا, یہِ کٕہٕنٛز چھِ؟ تہٕ دوٚپُکھ نَسا نہ, یہِ چھِ اَصلی, اِٹ اِز میٖنٹ فار اِنڈیَنٕز, یۄس چھِ ہِندُستانکٮ۪ن ہِندُستانٮ۪ن ہٕنٛز, یِم زَن ہِندُستانَس منٛز روزَن وٲلۍ چھِ, چاہے تِم مُسلمان چھا, چاہے تِم سِکھ چھا, چاہے تِم بودھ چھا, چاہے تِم عیٖسٲے چھا, کُس چھُ, بَٹ دے آر اِنڈیَنٕز اینٛڈ اِنڈیا اِز فار اِنڈیَنٕز. یہِ گوٚو تھاٹ پٲد. اَمہِ خٲطرٕ گٔے مُختلِف اَتھ کیٛاہ چھِ وَنان, مُختلِف یِم زَن بَنے نیشنَل تھاٹ چہِ موٗمٮ۪نٛٹ یِم زَن بَنے, اَکھ گوٚو پوٗنہ سَروَنجِنِک سَبھا بَنے, یِتھَے کٔنۍ بَنیو دَ اِنڈیَن ایسوسیشَن, یِتھَے کٔنۍ بیٛاکھ دَ مَدراس مہاجَن سَبھا, دَ بَمبَے پرٛیزِڈٮ۪نسی ایسوسیشَن اینٛڈ تہٕ ٲخرَس پٮ۪ٹھ یُس زَن بٔڑ ہِش بَنے دَ اِنڈیَن نیشنَل کانٛگرٮ۪س. چوٗنٛکہِ یِمو ہُمو یِم اَسہِ پَرِ زٕ ژور, یِم آسہٕ اگرچہِ یِم آسہٕ پَن پنٛنٮ۪ن علاقنٕے تامَتھ محدوٗد, لۄکچٮ۪ن لۄکچٮ۪ن حِصَن منٛزٕے محدوٗد, مگر تھاٹ اوس یِہُنٛد جَنرَل تھاٹ, نیشنَلٹی ہُنٛد تھاٹ, کہِ اگر أسۍ وٕچھو یُس زَن یہِ چھِ سَوَرَنجِنِک سَبھا یُس زَن چھِ, سَوَرَنجِنِک گوٚو سَوَرَنجِنِک سَب لوگوں کے لیے, سارنٕے لوٗکَن ہٕنٛدِ خٲطرٕ. یہِ اوس تھاٹ کہِ دَ اِنڈیَن ایسوسیشَن, دیٹ میٖنٕز اِنڈیَن ایسوسیشَن, سارے ہِندُستانچہِ ایسوسیشَن, یِتھَے کٔنۍ یِم چیٖز ٲسۍ. تہٕ پَتہٕ بہرحال آو وجوٗدَس منٛز اِنڈیَن نیشنَل کانٛگرٮ۪س, تہٕ أمۍ کٔر یا یہِ گوٚو 1880s گوٚو یہِ شروٗع, 1885, 1886 وغیرہ لوٚگ یہِ پوٚک برونٛٹھ کَنۍ. تہٕ پیٖپٕل شُڈ بی سوورین, اَکھ تھاٹ گوٚو یہِ کہِ یِم زَن اِنڈیَنٕز چھِ یا کانٛہہ تہِ چھُ, دے شُڈ بی سوورین, یِم ہَسا گژھن آسٕنۍ اَمہِ اعتبار آزاد. آزاد معنی کیٛاہ گوٚو, دَ کیپیسٹی ٹُو ایٚکٹ اِنڈِپینڈٮ۪نٛٹلی,
پرٛتھ کٲنٛسہِ گژھِ یہِ کیپیسٹی آسٕنۍ، گُنجٲیِش آسٕنۍ، أمِس گژھِ موقعہٕ آسُن کہِ یہِ اَتھ کیٛاہ چھِ وَنان کَرِ کانٛہہ تہِ کٲم اِنڈِپٮ۪نٛڈٮ۪نٛٹلی کٲنٛسہِ بیروٗنی مُداخلتہٕ وَرٲے آزٲدی سان، چاہے أمِس بولُن آسہِ یا سونٛچُن آسہِ کانٛہہ چیٖز آسہِ کَرُن، بیٚکہِ سٕنٛز مُداخلتہٕ گژھِ اَتھ منٛز آسٕنۍ. یہِ گوٚو سِٹاٹ یہِ تھاٹ کہِ آزٲدی ہُنٛدُے اَکھ تھاٹ اَکھ. یِتھَے کٔنۍ بَنے اِنڈیَن نیشنَل کانٛگرٮ۪س، یہِ گٔے بَمبے منٛز 1885 منٛز، تہٕ اَمِکۍ مُختلِف ڈیلِگیٹ آیہِ مُختلِف علاقو پٮ۪ٹھٕ، تہٕ یَتھ منٛز زَن اَہم یُس زَن مطلب اَہم یُس زَن پاٹ اوس دادا بھایی نوروجی، یَتھ اَتھ منٛز یِم زَن مطلب ڈیلِگیٹٕس آیہِ مُختلِف ہِندُستان کیو حِصو پٮ۪ٹھٕ، تِمَن ہُنٛد مطلب ناو تہِ تھاوو أسۍ ذہنَس منٛز. دادا بھایی نوروجی اوس، اور فیروز الدیٖن شاہ مہتا اوس، بدر الدیٖن طیب جی اوس، وی سی بنرجی اوس، سُریندر ناتھ بینرجی اوس، رومیش چندرجی دت اوس، ایس سُبرمنیم لیر اوس، ایمنٛگ اَدٲرٕس باقٕے ٲسۍ بمبے ہِنٛدۍ آس پاسٕکۍ، تہٕ یِمو بنووُکھ اِنڈیَن نیشنَل کانٛگرٮ۪سٕچ بُنیاد گٔے اَتہِ شروٗع. تہٕ گۄڈنٮ۪تھ کٮ۪ن دَہَن وُہَن ؤرۍیَن روٗد یہِ ماڈریٹ، مطلب درمیٲنی درجَس پٮ۪ٹھ، زیادٕ سختی نہٕ باقٕے چیٖز نہٕ کینٛہہ، بٔلکہِ یِمو دوٚپُکھ أسۍ ہَسا کَروکھ ہِندُستانَس منٛز ہِندُستانٕکۍ لُکھ یہِ ہا یہِ ایٚویَر اور أکِس کازَس پٮ۪ٹھ کَروکھ ایٚویَر، تاکہِ یوٗنایٹ گژھو أسۍ اور ہم آزادی لینگے. تہٕ اَمہِ خٲطرٕ کٔرٕکھ کٲم، ڈِمانڈ فار اِنڈیَنایزیشَن آف دَ ایڈمِنِسٹریشَن، گۄڈنِچ یُس زَن یِمو ڈِمانڈ کٔرٕکھ پنٛنِس اَتھ منٛز یہِ یِم زَن انٛگریز ٲسۍ یِمَن نِش کہِ اِنڈیَنایزیشَن آف دَ ایڈمِنِسٹریشَن، یُس زَن ایڈمِنِسٹریشَن چھِ یہِ چھِ بغٲر ہِندُستانیو، یُس تُہۍ حکوٗمت چھُو کَران اَتھ منٛز چھُنہٕ مطلب ہِندُستانُک چھُنہٕ اَتھ منٛز کٕہٕنۍ، ہِندُستانٕکۍ حظ چھُو تۄہہِ تھٲومٕتۍ یِمَے موٚزوٗر، یِمَے نوکَر، یِمَے کَلاس فورتھٕ وغیرہ ہُہ یَتھ أسۍ وَنو یِتھ کٔنۍ پنٛنہِ زبٲنۍ منٛز. تہٕ حکوٗمت کِس سطحس پٮ۪ٹھ جان جان عہدٕ یِم زَن چھِ، گورنر چھُ، بیٛاکھ عہدٕ چھُ، یا مِلٹرٛی عہدٕ چھُ، یا تحصیٖلدار چھُ، کَلٮ۪کٹَر چھُ وغیرہ، یِمَن عہدَن پٮ۪ٹھ نہٕ چھُنہٕ ہِندُستان کِہیٖنۍ. تہٕ اَمہِ خٲطرٕ کٔرٕکھ یِمو ڈِمانٛڈ، اَمہِ خٲطرٕ کٔرِو سا تُہۍ کٲم، اَمہِ خٲطرٕ کٔرِو سا تُہۍ اَکھ کَمپِٹیٹِو اٮ۪کزام، اٮ۪نٹرٛنس اٮ۪کزام کٔرِو سُہ، یُس اَتھ اَہل آسہِ سُہ لٲگِن، ہِندُستانُک آسہِ، اورُک آسہِ. تہٕ یہِ آیہِ گۄڈنِچ ڈِمانٛڈ. ریٖزَن اےٚ نمبر آف اِکنامِک اِشوٗز، دوٚیِم چیٖز کوٚرُکھ یِمو کٲم، یِمو کٔرِکھ اِکنامِک اِشوٗز یِم زَن چھِ، یِمو ووٚنُکھ انٛگریزَن کہِ تۄہہِ ہَسا کوٚروُ ہِندُستان یُس زَن چھِ یہِ ہَسا بَنووُکھ تۄہہِ غریٖب، ییٚتِکۍ لُکھ ہَسا بَنٲوِکھ تُہۍ غریٖب، مٔزیٖری چھِ حالت چھِ واریاہ خراب، یِم زَن تۄہہِ مُختلِف اَتھ کیٛاہ چھِ وَنان اٮ۪کٹ کٔرِو یا رِونیوٗ ہُنٛد یہِ چھُو تُہۍ مطلب رِونیوٗ اٮ۪کٹ کوٚروُ تۄہہِ، تُہۍ چھُو ییٚلہِ مُختلِف چیٖزَن پٮ۪ٹھ ٹٮ۪کٕس کَران، ٹٮ۪کسُک لوگوُ تۄہہِ یِم چیٖز، اور ییٚتِکۍ یِم زَن چیٖز چھِ، کرٛافٹٕز گٔے بنٛد وغیرہ ہُہ یَتھ، تہٕ لِہٰذا اِکنامِک اِشوٗز یِم زَن ہِندُستانَس منٛز چھِ، غُربت گٔے وغیرہ ہُہ، یہِ تہِ کوٚرُکھ یِمو. تہٕ اَمہِ پَتہٕ گوٚو چوٗنٛکہِ یہِ دَہَن وُہَن ؤرۍ یَن روٗد یہِ، تہٕ پَتہٕ گٔے یِم زَن ریڈِکَلٕز آیہِ، تِمو دوٚپُکھ نَسا نہ اَمہِ سۭتۍ ماڈریٹ یُس زَن تُہُنٛد یہِ سِسٹَم چھُ یہِ نَسا چَلہِ نہٕ کِہیٖنۍ. تہٕ یَتھ منٛز یہِ آو خصوٗصاً ییٚمِس وَنان بال گنگا در تِلک خان، تہٕ یِتھَے کٔنۍ بیٚیہِ أمِس یہِ بیٚیہِ کینٛہہ، یِمو دوٚپُکھ نہ، بٔلکہِ کٔرٕکھ یِمو کِرٛٹِسایز یِم زَن ماڈریٹٕز چھِ، دوٚپُکھ اَمہِ سۭتۍ چَلہِ نہٕ کِہیٖنۍ. تہٕ یِمو کوٚرُکھ ریز وایِس، گۄڈنیُک کَتھ، فرٛیٖڈَم اِز اَوَر بٔرٕتھ رایٹ، یُس زَن بال گنگا ترتِک اوس أمۍ دوٚپ بہٕ ہَسا چھُس کیٛاہ وَنُن، فرٛیٖڈَم اِز ماے بٔرٕتھ رایٹ اینٛڈ آی شَل ہیو اِٹ، فرٛیٖڈَم حظ چھِ میون بٔرٕتھ رایٹ، بہٕ کِتھ کٔنۍ چھُس آزاد یہِ غُلام، بہٕ کیٛازِ روزٕ کٲنٛسہِ تابع، بہٕ چھُس آزاد، آزاد چھُس بہٕ زامُت، لِہٰذا چھِ مےٚ بٔرٕتھ رایٹ یہِ، تہٕ یہِ ہَسا پَزِ مےٚ نیُن. تہٕ یِتھ کٔنۍ گٔے مطلب چوٗنٛکہِ یِم زَن ریڈِکَلٕز ٲسۍ، یِم زَن مطلب اِنتِہا پَسنٛد یِمَن أسۍ وَنو، تہٕ یِمو دوٚپُکھ نَسا نہ اَمہِ سۭتۍ چَلہِ نہٕ کِہیٖنۍ. تہٕ اَتھ منٛز گٔے زٕ موٗمٮ۪نٛٹ، بَجہِ زٕ موٗمٮ۪نٛٹ، اَکھ ووٚنُکھ یِمو سودیشی موٗمٮ۪نٛٹ یُس زَن گٔے، یَتھ منٛز یِمو مطلب ووٚنُکھ اَپوزِٹ لارٕج پَبلِک میٖٹِنٛگٕس اینٛڈ ڈِمانسٹریشَن وایَر آرگنایزٕڈ اینٛڈ نوَل میتھڈٕز آف ماس پرٛوٹٮ۪سٹ ڈٮ۪ولَپمٮ۪نٛٹ، وۄنۍ گٔے پرٛوٹٮ۪سٹ، لُکھ کٔرِکھ جمع اور یَتھ خِلاف، حکوٗمتَس خِلاف نعرٕبٲزی گٔے، باقٕے چیٖز گٔے، تہٕ یہِ ہَسا گٔے اَتھ سودیشی موٗمٮ۪نٛٹ، یُس تُہۍ اگر تُہۍ وٕچھِو تہِ ییٚتِنَس، ییٚکیٛاہ یہِ چھِ لُکھ اَتھ منٛز جمع تہِ گژھان، سودیشی موٗمٮ۪نٛٹ یُس زَن چھِ، کۭتیٛاہ لُکھ چھِ جمع گٔمٕتۍ یُس زَن یِمو یہِ تُلُکھ سودیشی موٗمٮ۪نٛٹ. یِتھَے کٔنۍ گوٚو یہِ گوٚو اَکھ چیٖز سودیشی موٗمٮ۪نٛٹ. یِتھَے کٔنۍ ووٚنُکھ وَندے ماترَم موٗمٮ۪نٛٹ، وَندے ماترَم موٗمٮ۪نٛٹ یُس یَتھ زٔمیٖنَس پٮ۪ٹھ أسۍ بَسان چھِ، یَتھ چھِ سٲنۍ زٔمیٖن، یَتھ چھِ موج اَسہِ، اور اَتھ چھِ رٮ۪سپٮ۪کٹ کَرُن، اَتھ اَمِچ بے حُرمٔتی دِمو نہٕ أسۍ کَرنہٕ کِہیٖنۍ، أسۍ ہَسا یَتھ چھِ سٲنۍ زٔمیٖن اور ہَم اِس کے ہیں، یَتھ چھِ سٲنۍ زٔمیٖن. اَمہِ خٲطرٕ اوس وَندے ماترَم موٗمٮ۪نٛٹ، یِم زٕ موٗمٮ۪نٛٹ. یِتھَے کٔنۍ اَمہِ پَتہٕ یُس زَن بیٚیہِ ہَن أسۍ پَگو سُہ پَروس أسۍ پَگاہ، یوٚتُے گاندھی جی پَتہٕ آو گرٛوتھ آف ماس نیشنَلِزم یُس زَن گوٚو پَتہٕ، تہٕ گاندھی جی آو اَتھ منٛز اور پَتہٕ أمۍ نوٚو روٚف پھوٗنٛک، تہٕ تقریٖباً 90 ؤری لٔگۍ تہٕ ہِندُستان گوٚو پَتہٕ
آزاد مگر یِم زَن موٗمٮ۪نٛٹٕس چھِ نیشنَلِزم نیشنَل نیشنَلٹی ہُنٛد تھاٹ نیشنَلِزم تھاٹ گوٚو ڈٮ۪ولَپمٮ۪نٛٹ لوٗکَن منٛز ییٚلہِ انٛگریزو مُختلِف مطلب سختی ہِندُستانَس منٛز کَرِ تہٕ یہِ اوس آز یُس زَن اَسہِ پوٚر سبق